السلام علیکم ورحمۃ اللہ وبرکاتہ۔ الحمد للہ وحدہ والصلاة والسلام علی من لا نبی بعدہ، اما بعد۔ یقول اللہ عز وجل بعد اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ کنتم خیر امۃ اخرجت للناس تأمرون بالمعروف وتنہون عن المنکر وتؤمنون باللہ۔ وقال النبی صلی اللہ علیہ وسلم، لأن یہدی اللہ بک رجلا واحدا خیر لک من حمر النعم۔ سامعین و ناظرین، اللہ تعالیٰ کٔرنو تُہۍ پننِس رحم و کرمس اندر جاے، بیٚیہِ رٔچھنو آفات و بلیاتو نِش، بیٚیہِ کٔرنو اللہ تعالیٰ پننہِ رحمت مغفرتہٕ سۭتۍ مالا مال، بیمارن کٔرِن شفایہِ کاملہ، شفایہِ دائمہ، شفایہِ عاجلہ، لاچارن کٲسِن لاچٲری، بے بسن کٔرِن بے بسی دوٗر، بیٚیہِ کٔرِن اَسہِ دینہٕ کٮ۪ن خۄدامن اندر شامل پروردگار۔ یہِ اعلان کرنس منٛز چھُس بہٕ سٮ۪ٹھاہ مسرتُک اظہار کران، خوشی ہُنٛد اظہار کران کہِ رب العالمین سٕنٛدِ یژھنہٕ سۭتۍ انشاءاللہ تعالیٰ 27 جُلے بروزِ اتوار آسہِ سٲنِس گامس اندر، یتھ ویری بجبہرا چھِ ونان، اکھ شاندار تہٕ جاندار کانفرنس مساجدن ہٕنٛدِ حوالہٕ۔ رب العالمین سٕنٛدِ فضل و کرمہٕ سۭتۍ کیٛاہ چھُ یِہُنٛد کردار روٗدمُت انسٲنیتس تام، کیٛاہ چھِ انسٲنیتس فروغ دِنس منٛز مساجدن ہُنٛد کردار، کیٛاہ چھِ انسٲنیت چہِ بقا خٲطرٕ مساجدن ہُنٛد کردار، کیٛاہ چھِ انسٲنیت چہِ خیر و بلٲیی خٲطرٕ مساجدن ہُنٛد کردار، انسٲنیتس نفع تہٕ انسٲنیتس خیر خواہی بہم تھاونہٕ خٲطرٕ کیٛاہ چھُ مساجدن ہُنٛد کردار۔ یِمن تمام موضوعاتن پٮ۪ٹھ آسن جمعیت اہل حدیث جموں کشمیرٕکۍ جید علماء کرام صُبحن 9:30 بجے پٮ۪ٹھ 6 بجے تام سرزمین ویری بجبہراس اندر زیر صدارت دکتور فضیلت الدکتور عبداللطیف الکندی حفظہ اللہ أکِس یک روزٕ اجتماعس اندر تۄہہِ سۭتۍ محوِ گفتگو انشاءاللہ۔ یِم زن وٕنکیٚنس مےٚ دٔچھِنۍ کھووُرۍ تُہۍ وٕچھان چھِوہوکھ پنٕنۍ عظیٖم ذمہ دار، یِمو ٹھہرووُس بہٕ امہِ خٲطرٕ مکلف کہِ تُہۍ کٔرِو عوام الناسس ییٚمہِ کتھِ نِش ذہنیاب کرنٕکۍ پنٕنۍ الفاظ پیش کہِ یہِ دۄہ تھاین یِم اللہ بدرگ برتر رٲضۍ کرنہٕ خٲطرٕ۔ أسۍ تھاین ریمائنڈرس اندر 27 جُلے بروزِ اتوار صبح 9:30 بجے چھُ تۄہہِ قدم انُن سرزمین ویری بجبہراس اندر، ییٚتہِ تعمیٖر نوُک سلسلہٕ چھُ جامع اہل حدیث بنامِ خلفائے راشدین رضوان اللہ تعالی علیہم اجمعین، ییٚتہِ پٮ۪ٹھ انشاءاللہ العزیز یِمن تمام سپوتن ہُنٛد سُہ پیغام یی عام کرنہٕ، یُس پیغام اسہِ کتاب و سنت کہِ حوالہٕ امانت تروو رب کائناتن تہٕ محمد رسول اللہ صلی اللہ علیہ وسلم ہن۔ اتھ معاملس اندر چھِ از عوام الناسس تہِ امتحان تہٕ اسہِ تہِ چھُ امتحان۔ أسۍ آسو سٲری ذمہ دار انشاءاللہ تُہنٛدِس استقبالس اندر بے قرار، بیٚیہِ آسو أسۍ منتظر۔ اتھ معاملس اندر وٕچھو اللہ تعالیٰ سٕنٛدِ رضا خٲطرٕ کۭتیاہ مسلمان چھِ ریاست جموں کشمیرٕکۍ اسہِ سۭتۍ محبت کران، یِمن از سٲنِس تتھ گامس اندر چھِ صُبحن 9:30 بجے پنٕنۍ قدم ٹھہراوُن، یُس گام واریاہن تِمن تاریخی شخصیاتن چھُ گوٚمُت جنم دِوان، یِمو زن اتہِ پٮ۪ٹھ واریاہ زیادٕ سۄ روشنی چھِ اطراف و اکنافن اندر پیش کٔرمٕژ، یۄس روشنی سانہِ خٲطرٕ چھِ دُنیاہس اندر تہِ کامیٲبی ہٕنٛز ضامن اور آخرتس اندر تہِ سُرخ رویی ہٕنٛز ضامن۔ ییٚتہِ اتہِ واریاہ تِم افراد چھِ ؤتھمٕتۍ، یِمو سوشلی چھِ واریاہ خدمت کٔرمٕژ، یِمو پولیٹیکلی چھِ واریاہ خدمت کٔرمٕژ۔ تتہِ چھِ اتہِ دینی طور تہِ اللہ تعالیٰ ہن واریاہ شخصیاتن جنم دیُتمُت، یِم زن سانہِ خٲطرٕ قابلِ افتخار چھِ۔ تِم کیٛاہ چھِ تہٕ کیٛاہ نہٕ چھِ، مگر وٕنکیٚنس چھُ تۄہہِ اکھ پنُن گوٚبُر، پنُن بوے تہٕ پنُن اکھ ہمسفر دامن پھٔہلاوان کہِ یہِ کامیاب کانفرنس کرنس اندر چھُ یِمن علماہن ہُنٛد کردار تہِ انتہٲیی زیادٕ تابناک، مگر علماہٕے یوت چھِنہٕ یہِ کانفرنس کامیاب کرنہٕ خٲطرٕ مکلف تہٕ ذمہ دار۔ ییٚتہِ اتہِ جید علماء کرام مختلف موضوعن پٮ۪ٹھ لب کشٲیی کرنہٕ پتہٕ عوام الناسس مستفید و مستفیض فرماوان، تتہِ چھِ عوام الناس پنٕنۍ کورِ ہٮ۪تھ، پننہِ ماجہِ ہٮ۪تھ، پننہِ ہمشیر ہٮ۪تھ، پنٕنۍ گرِکۍ ہٮ۪تھ، پنٕنۍ اولاد ہٮ۪تھ، یِتھ پٲٹھۍ فیملی ایکسکرشنس چھِ گژھان، از کرو أسۍ دینی ایکسکرشن اکھ۔ انشاءاللہ العزیز، ییٚتہِ اسہِ واریاہ زیادٕ تہِ میلہِ، یہِ نہٕ باقٕے جاین چھُ میلان کینٛہہ۔ سُہ گوٚو، اکھ چھُ وعدٕ رب العالمین کرِ مغفرتس اندر جاے، بیٚیہِ چھُ وعدٕ رب العالمین کرِ پننہِ رحمتُک نزول، بیٚیہِ چھُ وعدٕ اللہ تعالیٰ کرِ بے انتہا اجر عظیم عطا۔ یاد تھٲیزیو، یہِ کانفرنس آسہِ 27 جُلے بروزِ اتوار، یتھ اندر تمام تحصیلن ہٕنٛدۍ صدور، یتھ منٛز تمام تحصیلن ہٕنٛدۍ نظمائے تبلیغ، یتھ منٛز تمام تحصیلن ہٕنٛدۍ الحمدللہ نظمائے تحصیل تہٕ ایگزیکٹو باڈی اور ضلع جمعیتٕکۍ یِم زن قائدین مےٚ دٔچھِنۍ کھووُر چھِ وٕنکیٚنس نظرِ یِوان، یِم آسن تُہنٛدِس استقبالس اندر۔ یہِ چھنہٕ مخصوٗص ضلع اسلام آباد خٲطرٕ، ضلع کُلگام چھُ، ضلع پلوامہ چھُ، ضلع بارہمولہ چھُ اور ضلع گاندربل چھُ، ضلع سرینگر چھُ، یا بانہال سے، رامبن سے اگر مسلمان اس کانفرنس میں شریک ہونا چاہتے ہیں تو ان سے بھی ادباً گزارش ہے کہ آپ کو اللہ تعالیٰ نے ایک ایسی سہولیت بہم کر کے رکھی ہے جو آپ کے لیے بہت ہی زیادہ آسان اور آسائش میں اس وقت نظر آ رہی ہے، وہ ہے ٹرین کی سہولیت۔ لہذا ضلع رامبن سے جتنے بھی افراد اس کانفرنس میں شریک ہونا چاہتے ہیں، ان سے ادباً گزارش ہے وہ قبل از وقت ہی ہمیں انفارم کرے کہ یہ عظیم مہمان ضلع رامبن سے کتنے یہاں پہ وارد ہو رہے ہیں، کتنے تشریف فرما ہے۔ لہذا اتھ سلسلس اندر چھِ تمام ضلعی جمعیاتن تہِ میانہِ طرفہٕ گزٲرِش کہِ تِم گژھن انشاءاللہ العزیز یہِ دۄہ مخصوٗص تھاوٕنۍ اللہ تعالیٰ سٕنٛدِ رضامندی خٲطرٕ، کیازِ یہِ چھُ سانہِ خٲطرٕ تہِ افتخار۔ أسۍ آسو پننِس گامس منٛز آز گۄڈنِکہِ لٹہِ تۄہہِ استقبال کرنہٕ خٲطرٕ پنٕنۍ خوشی، پنٕنۍ شادمٲنی تہٕ پنٕنۍ مسرت پیش کران۔ أسۍ آسو انشاءاللہ العزیز تُہنٛدٮ۪ن وتن وٕچھان، نہ صرف مردن بلکہ یِم سانہِ ہمشیر چھِ، یِم سانہِ ماجہِ چھِ، تِمن تہِ آسن سانہِ گرِکۍ، تِمن تہِ آسن سانہِ کورِ، تِمن تہِ آسن سانہِ ہمشیر استقبالس۔ اگر انشاءاللہ العزیز یژھان آسہِ کانٛہہ، بہٕ گُزارٕ اتھ گامس اندر روتل تہِ، اگر بٹوارٕے یژھِ کانٛہہ یُن، أسۍ آسو دروازٕ یلہٕ ترٲیِتھ۔ سون آسہِ انشاءاللہ العزیز یہِ سٮ۪ٹھاہ زیادٕ فخر تہٕ سانہِ خٲطرٕ آسہِ اعزاز اگر کانٛہہ مُسلمان کالے یژھِ اتھ سرزمیٖنس پٮ۪ٹھ پنٕنۍ قدم ٹھہراوٕنۍ۔ لہذا اُمید تھاوٕ بہٕ یہِ گژھِ بنٕنۍ اکھ جاندار، شاندار تہٕ تواریٖخی کانفرنس، ییٚمیُک امپیکٹ انشاءاللہ العزیز ؤری وادن روزِ اتھ گامس تہِ تہٕ اتھ علاقس تہِ انشاءاللہ۔ یاد تھٲیزیو بیٚیہِ، اللہ تعالیٰ ہن چھُ وعدٕ کوٚرمُت، وما تقدموا لانفسکم من خیر تجدوہ عند اللہ۔ یہِ کینٛژھا تُہۍ برونٛہہ کُن سوٗزِو اللہ تعالیٰ رٲضۍ کرنہٕ خٲطرٕ، تمیُک رٕژر تہٕ خیر لٔبِو تُہۍ بارگاہ الہیس اندر، ییٚتہِ تُہۍ پنٕنۍ انشاءاللہ قدم تہِ ٹھہرٲیِو، تتہِ ییٖزیو یہِ پُرعزم ارادٕ ہٮ۪تھ، مےٚ چھِ دٲر دِنۍ، مےٚ چھُ دروازٕ دیُن، مےٚ چھُ شِشتٕر کوینٹل دیُن، مےٚ چھِ سیٖمٹس 10 بیگ دِنۍ، مےٚ چھِ باجرِ گٲڑۍ دِنۍ، کیازِ اسہِ چھِ اُمید کہِ أسۍ گژھو تُہنٛدِ معاونت سۭتۍ زٕ پور مسجد یکجاہ انشاءاللہ اتہِ تعمیٖر کرنس منٛز گژھٕنۍ کامیاب و کامران۔ کیازِ رب العالمین چھُ فرماوان، لن تنالوا البر حتى تنفقوا مما تحبون۔ ہیٚکِو نہٕ نیکی ہٕنٛدِس تُہۍ انتہاس وٲتِتھ، کمالس وٲتِتھ، یوٚتام نہٕ تُہۍ پنُن ٹوٹھ چیٖز اللہ تعالیٰ سٕنٛزِ بارگاہہِ اندر قربان کٔرِو، نظر کٔرِو۔ تۄہہِ یۄس تاریٖخ وٕنیُک تام چھےٚ رقم کٔرمٕژ، سۄ ساوُتھ چھا، سُہ نارتھ چھا، سُہ سینٹر چھا، یۄس ریاست جموں کشمیر کیو مُسلمانو مردو تہٕ مستوراتو تاریٖخ چھِ رقم کٔرمٕژ، سۄ چھِ سُنہری حروٗفن اندر وٕنکیٚنس ضبطِ تحریٖرس اندر۔ یِتھ پٲٹھۍ آفتاب چھُ پرٛزلوُن، یِتھے پٲٹھۍ چھُ تُہنٛز تاریٖخ پرٛزلوٕنۍ۔ ییٚتھس اَسہِ درسگاہ اوس، تۄہہِ یُس تھٮ۪کُن لایق تتھ پنُن معاونت کٔروٕ پیش، سُہ چھُ سانٮ۪ن دِلن منٛز نقش، سُہ چھُ سانٮ۪ن ذہنن منٛز نقش، اور سٲری چھِ الحمدللہ تۄہہِ دعایہِ خیر دِوان۔ یہِ تاریٖخ تھٲیِو پننہِ جایہِ ریماینڈرس اندر تہٕ أنِو انشاءاللہ 27 جُلے بروزِ اتوار سرزمیٖن ویری بجبہارس اندر تشریٖف۔ رب العالمین رچھوٕ آفات و بلیاتو نِش، بیٚیہِ کَرِوٕ اللہ تعالیٰ پننِس رحمتس، مغفرتس تہٕ کامیٲبی اندر جاے، بیٚیہِ ہاوِ اولادن ہُنٛد بہار، بیٚیہِ کرِ زمیٖندارن ژالہ باری نِش نجات عطا، ڈونٛٹھٕ نِش تہٕ مُضِر موسمہٕ نِش نجات عطا، فصلس تہِ کرٮ۪کھ برکت، تجارتس تہِ برکت اور اولادن تہِ کرٮ۪کھ برکت پروردگار۔ وآخر دعوانا ان الحمد للہ رب العالمین۔